السلام علیکم، میٛانیو ٹاٹھیو بچو، تُہۍ چھِو سا ٹھیٖک، اَصٕل پٲٹھۍ؟ اُمید چھِ کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ یہِ چھِ کلاس شیٚیِمہِ جمٲژ ہُنٛد، أسۍ چھِ پَران اَتھ لیسن نمبر 4، یَتھ ناو چھُ ہوا۔ اَسہِ پوٚر گوٚبرو یہِ راتھ نٮ۪صفہٕ، وۄنۍ پَرو أسۍ آزٕ بیٚیہِ۔ تُہۍ کٔڑِو کِتاب تہٕ أتی پٔرِو، بہٕ پَرنو تہٕ تُہۍ تہِ پٔرۍزیو۔ بسم اللہ الرحمن الرحیم۔ ہوا چھُ واریاہَن چیٖزَن ہُنٛد رَلہٕ۔ اَتھ منٛز چھُ آکسیجن، نائٹروجن تہٕ کاربن ڈائی آکسائیڈ ہوٲیی اہم گیس یِکوَٹہٕ آسان۔ ہوہَس منٛز چھِ لَژھِ ہٕنٛدۍ زیوِلۍ پیٖنتۍ تہِ آسان تہٕ آبُک بہہ تہِ۔ دَپان ہوا یُس ہسا چھُ، یہِ چھُ واریاہَن چیٖزَن ہُنٛد بَنیومُت۔ یہِ چھُ واریاہَن چیٖزَن ہُنٛد بَنیومُت۔ کَمیُک کَمیُک؟ آکسیجنُک، نائٹروجن، کاربن ڈائی آکسائیڈ، یِم چھِ آسان ہوہَس منٛز گیس۔ یِم کیٛاہ چھِ آسان؟ ہوہَس منٛز یِم گیس۔ بیٚیہِ چھُو تۄہہِ وٕچھمُت، ہوہَس منٛز چھِ آسان دَپان لَژھِ پیٖنتۍ تہِ، لَژھِ ہٕنٛدۍ زیوِلۍ پیٖنتۍ تہِ آسان چھِ تہٕ آبہٕ بہہ تہِ چھِ آسان۔ یہِ کَتھ منٛز چھُ گوٚبُر آسان؟ یہِ چھُ آسان ہوہَس منٛز۔ اَتھ منٛز موجوٗد سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ چھِ لیبارٹری منٛز تجرُبہٕ پٮ۪وان کَرٕنۍ۔ آکسیجنُک مقدار چھُ اَلہٕ پَلہٕ 21% تہٕ نائٹروجنُک چھُ 78%۔ دَپان ییٚلہِ ہسا أسۍ یہِ وٕچھُن چھُ ہوہَس منٛز کیٛاہ کیٛاہ چھُ، یہِ چھُ اَسہِ پٮ۪وان لیبارٹری منٛز نیُن۔ ییٚتہِ اَتھ چھِ وَنان لیبَس منٛز نیُن، تَتہِ چھِ آسان واریاہ یِم چیٖز، ییٚمہِ سۭتۍ یِم سامان لیبارٹری منٛز، أتۍ چھِ یِوان وٕچھنہٕ کہِ اَتھ منٛز کیٛاہ کیٛاہ چھُ۔ اَتہِ ییٚلہِ وٕچھنہٕ آو، اَتہِ آو وٕچھنہٕ کہِ آکسیجنَس مقدار چھُ آسان اَلہٕ پَلہٕ ہوہَس منٛز 21% تہٕ نائٹروجنُک چھُکھ آسان 78%، 78%۔ آکسیجن چھُ زالنَس منٛز مدد کران تہٕ نائٹروجن چھُ کینٛژن صوٗرژن منٛز آکسیجنَس سۭتۍ رٔلِتھ کینٛہہ آکسائیڈ بناوان۔ دَپان یُس ہسا آکسیجن چھُ، یہِ ہسا چھُ اَسہِ نار زالنَس منٛز تہِ مدد کران۔ یُس نائٹروجن چھُ، نائٹروجن ہسا چھُ کینٛژن صوٗرژن منٛز آکسیجنَس سۭتۍ رٔلِتھ بیٚیہِ تہِ کینٛہہ آکسائیڈ بناوان۔ بیٚیہِ چھُ نائٹروجن آکسیجن نِش اکھ شدت کم کرنس منٛز مدد کران۔ دَپان بیٚیہِ کیٛاہ سا چھُ نائٹروجن، یہِ ہسا چھُ آکسیجنس کینٛہہ فیٖصد کران مدد کم کرنس منٛز۔ کیٛاہ چھُ کران؟ یہِ چھُ کینٛہہ فیٖصد آکسیجنس کران مدد۔ کیٛاہ چھُ کران؟ کُس؟ نائٹروجن۔ کیٛاہ چھُ کران؟ آکسیجنٕچ اکھ شدت چھُ کم کرنس منٛز مدد کران۔ نائٹروجن چھُ سپدان کھاد بناونس منٛز تہِ استعمال۔ یُس یہِ نائٹروجن چھُ گوٚبرو، یہِ چھُ کھاد بناونس منٛز تہِ استعمال یِوان۔ یُس تُہۍ کھہن منٛز چھِو ترٛاوان، وارِ منٛز چھِنہ ترٛاوان، تتھ منٛز تہِ چھُ یہِ نائٹروجن استعمال گژھان۔ ہوہَس منٛز چھُ کاربن ڈائی آکسائیڈُک مقدار باقیو گیسو کھۄتہٕ سٮ۪ٹھاہ کم۔ دَپان یُس یہِ کاربن ڈائی آکسائیڈ چھُ، یہِ چھُ ہوہَس منٛز واریاہ کم، واریاہ کم۔ یہِ چھُنہٕ تیوٗت تَتھ منٛز کینٛہہ۔ اِنسان تہٕ باقی زُو زٲژ چھِ شاہ کھالنَس تہٕ والنَس دوران آکسیجن تہٕ کاربن ڈائی آکسائیڈ اَزٕ پٲٹھۍ ورتاوان۔ دَپان یُس ہسا یہِ، یَتھ کیٛاہ چھِ وَنان، اِنسان، باقی زُو زٲژ، یِم باقی زُو زٲژ چھِ یا اِنسان چھِ، یِم کیٛاہ چھِ کَران؟ یِم چھِ شاہ کھالنَس والنَس منٛز کیٛاہ کَران؟ اَکھ چھِ آکسیجن، أسۍ چھِ آکسیجن گوٚبرو چٮ۪وان تہٕ کاربن ڈائی آکسائیڈ چھِ أسۍ ترٛاوان۔ کٕم؟ اِنسان چھِ نا؟ تہٕ بیٚیہِ آکسیجن چھِ أسۍ تہِ نستہِ کِنۍ جسمس منٛز ژانان تہٕ کاربن ڈائی آکسائیڈ چھِ نٮ۪بر نیران۔ دَپان نستہِ ہٕنٛدۍ، أسۍ چھِنہ کھالان یِتھ کٔنۍ شاہ، یعنی کہِ اَسہِ چیوٚو آکسیجن، پتہٕ چھِ أسۍ ترٛاوان، ترٛاوان چھِ أسۍ کاربن ڈائی آکسائیڈ۔ تہٕ گوٚبُر، آز پرو أسۍ یُتُے تہٕ باقی وسلام۔